بسم اللہ۔ اقرأہٕچ یۄس زن کِتاب چھِ، اَمیُک گۄڈٕنیُک پارٹ یُس زن چھُ اقرأ عربی ریڈر، تہٕ اَمیُک لیسن نمبر 3 چھُ اَسہِ الدرس الثالث، الدرس الثالث، ترٛیٚیِم لیسن۔ بیٚیہِ تہِ اَمہِ بغٲر کینٛہہ چیٖز یِم زن سِمپل اندازس منٛز چھِ۔ الدرس الثالث، ترٛیٚیِم سبق یُس زن چھُ، یتھ منٛز ہیٚچھو أسۍ، یعنی یتھ منٛز چھُ یہِ اَمہِ سبقس منٛز ہیٚچھناوان مؤنث۔ مؤنث وٲڈٕز۔ کیٛاہ چھُ ہیٚچھناوان؟ مؤنث۔ اَمہِ سۭتۍ گژھِ اَسہِ نمبر 1 ووکیبلری حٲصِل، نمبر 2 ترِ اَسہِ اکھ اصوٗل یہِ چیٖز فِکرِ، یِمن وٲڈن ٲخرس پٮ۪ٹھ لاسٹس چھُ گول تہٕ آسان، تِم چھِ نمبر 1 آسان اسم، فعل آسن نہٕ کینٛہہ، حرف آسن نہٕ کینٛہہ۔ عربِکس منٛز چھِ پارٹس آف سپیچ صرف ترٛےٚ، اسم، فعل تہٕ حرف۔ اسمس منٛز چھُ یِوان انگلشُک noun, pronoun, adjective, adverb, interjection, یِم پانٛژھ قٕسم۔ یِمن پانٛژوٕنی ٹایپن چھِ ونان اسم عربِکس اندر۔ اور فعلس منٛز گوٚو ورب، اور حرفس منٛز گٔے پریپوزیشنز تہٕ کنجکشنز۔ عربِکس منٛز ترٛےٚ پارٹس آف سپیچ، انگلشس منٛز چھِ ٲٹھ یا نو۔ اچھا، وۄنۍ یُس زن اکھ اصوٗل چھُ، سُہ چھُ یہِ کہِ یتھ وٲڈس عربیس منٛز گول تہٕ لاسٹس یی، سُہ چھُ ڈیو اینڈ ڈیفِنِٹ اسم، سُہ چھُنہٕ فعل کینٛہہ، سُہ چھُنہٕ حرف کینٛہہ۔ اسمٕچ بیسک سِمبل چھِ عربیس اندر گول تہٕ آسان۔ یاد تھووا؟ گوٚو یتھ تہِ وٲڈس گول تہٕ آسہِ، سُہ کیٛاہ چھُ؟ اسم۔ مگر تمیُک مطلب گوٚو نہٕ یہِ کینٛہہ کہِ یتھ وٲڈس نہٕ وۄنۍ چھُ یی کینٛہہ، سُہ چھُ یی نہٕ اسم۔ سُہ ہیٚکہِ تہِ ٲسِتھ تہٕ نہ تہِ ہیٚکہِ ٲسِتھ۔ یہِ دوٚپ ٹھیٖک، مگر یتھ چھُ، سُہ چھُ ڈیو اینڈ ڈیفِنِٹ اسم۔ نمبر 1، گول تہن دِژ انفارمیشن اَسہِ، یتھ وٲڈس لاسٹس گول تہٕ آسہِ، سُہ چھُ اسم۔ نمبر 2، یتھ وٲڈس گول تہٕ آسہِ لاسٹس، سُہ چھُ جنرلی فیمیناین، مؤنث۔ سُہ چھُ جنرلی مؤنث۔ اگرچہِ there are some exceptions، کینٛہہ ایکسیپشنز چھِ، مگر عموٗمی طور چھُ مؤنث۔ یہِ دوٚپ ہے۔ ترٛیٚیِم چیٖز، یتھ وٲڈس گول تہٕ آسہِ لاسٹس، سُہ چھُ سنگیولر، جنرلی سنگیولر۔ اگرچہِ کینٛہہ ایکسیپشنز چھِ، مگر عموٗمی طور چھِ سنگیولر سُہ آسان۔ یاد تھاو۔ سنگیولر، ناوُن تہٕ مؤنث۔ مؤنث۔ یہِ دوٚر فِکرِ؟ آ، یِم ترٛےٚ انفارمیشن دِژ کٔمۍ؟ اَمہِ گول تہن۔ یہِ توٚر فِکرِ؟ تَمیُک مطلب گوٚو، سُہ چھُنہٕ مذکر کینٛہہ۔ تَمیُک مطلب گوٚو، سُہ چھُنہٕ تثنیہ تہٕ جمع کینٛہہ، کینٛژھو ایکسیپشنو بغٲر۔ مثال کے طور پر، الملائکہ۔ ملائکہ چھُ جمع۔ مگر تَتھ چھُ لاسٹ الملائکۃ راوُنڈ تہٕ لاسٹس۔ الافئدۃ۔ افئدہ گٔے فؤادنُک جمع، دِل۔ اَتھ، یہِ چھُ جمع، مگر گول تہٕ لاسٹس۔ فؤاد۔ اچھا، یِتھَے کٲٹھۍ چھِ حمزۃ، ابو ہریرۃ، اسامۃ۔ مذکر۔ یِم چھِ باے وٲڈ چھِ یِم مؤنث، مگر باے یوٗزیج چھِ گٔمٕتۍ استعمال مذکر۔ مذکر۔ یہِ توٚر فِکرِ؟ آ۔ بِلکُل، بِلکُل۔ تہٕ یِم چھِ ایکسیپشن، ادروایز چھُ روٗل ہُہ۔ اچھا، ییٚتنَس چھُ وۄنۍ ساعۃ۔ گوٚو واچ، گھڑی۔ دراجۃ، بایسِکل۔ مدرسہ، اچھا۔ مدرسۃ۔ مدرسۃ۔ آ، سکوٗل۔ سبورۃ۔ سبورۃ۔ آ، بورڈ، بلیک بورڈ۔ طلاسۃ۔ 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 کیٛاہ گوٚو؟ ڈسٹر۔ ڈسٹر۔ دواتٌ۔ دواتٌ۔ اِنک پاٹ۔ آ۔ مسطرۃ۔ Ruler, scale, et cetera. مسطرہ، ییٚمہِ سۭتۍ سٔتٕر چھِ دِوان۔ ممحاۃ۔ ممحاۃ، ربر۔ ربر۔ ممحاۃ، اِریزر۔ ممحاۃ گوٚو اِریزر، ییٚمہِ سۭتۍ أسۍ مِٹاوان چھِ۔ اِریزر وغیرہ۔ نشافۃ۔ نشافۃ گوٚو بلاٹنگ، اِنک بلاٹنگ، سُہ ہُہ چھُنہ آسان؟ اِنک بلاٹر، سیاہی چوٗس، یَتھ أسۍ وَنان چھِ، یعنی کُس؟ یُس اَسہِ برونٛٹھ اوس آسان مِلہِ ہوکَن اَندَر سُہ پھمب رَژھا ہِش، پھمب نہٕ سُہ۔ آ، ژٕشَن، آ۔ یہِ توٚرا فِکرِ؟ یِتھ کٲٹھۍ یَتھ چھُ پیڈ تہِ آسان دوٚیمٮ۪ن الفاظن منٛز۔ یہِ ہسا کیٛاہ چھِ دَپان اَتھ؟ یہِ ہسا سیٖلہِ ہُنٛد چھُنہ آسان پیڈ، یِم چھا وَنان تَتھ؟ آ، سیٖل پیڈ۔ تَتھ تہِ چھُنہ آسان میٖل، چھُنہ چوٗسان؟ آ، تَمہِ سۭتۍ چھُ پَتہٕ۔ اچھا، خریطۃ، خریطۃ۔ خریطۃ کیٛاہ گوٚو؟ میپ۔ رسالة، رسالة کیٛاہ گٔے؟ چِٹھۍ، لیٹر۔ اچھا۔ نظارة، نظارة کیٛاہ گٔے؟ ہاں، نظارة، سپیٹیکلز۔ آ، نظارة۔ ہاں؟ آ، آے گلاسز۔ آ۔ منارة، منارة۔ مینار۔ آ، مینارٹ۔ منضدة، منضدة۔ گوٚو تِپایی، ہاں، وغیرہ۔ تِپایی، آ، یہِ چھِ یَتھ تہِ وَنان، یہِ گٔے تِپایی، یَتھ چھِ وَنان عام طور تِپایی أسۍ۔ ہاں۔ تہٕ یَتھ پٮ۪ٹھ أسۍ کینٛہہ چھِ تھاوان یہِ عام طور۔ اچھا۔ اچھا، وۄنۍ آیہِ یِم وٲڈٕز، یِمن سارنٕے وٲڈن چھُ لاسٹس راوُنٛڈ تا۔ چھا؟ ییٚلہِ یِم راوُنٛڈ تا چھِ، أمۍ راوُنٛڈ تاہن دوٚپ، یِم چھِ اسم، یِم چھِ مؤنث، یِم چھِ واحد۔ وۄنۍ أسۍ بناوو جملہٕ یِم وٲڈٕز استعمال کرنہٕ سۭتۍ۔ بِلکُل۔ اچھا، جملہٕ بناونہٕ خٲطرٕ أسۍ انو اسمِ اشارہ۔ مگر اسمِ اشارہ چھُ سُہ انُن یُس مؤنثس سۭتۍ استعمال گژھِ، واحدس سۭتۍ استعمال گژھِ۔ سُہ کُس چھُ؟ هذه۔ هذه یا تلك۔ تلك لگہِ دوٗرٕ خٲطرٕ، هذه لگہِ نزدیٖک خٲطرٕ۔ ٹھیٖک چھا؟ ییٚتہِ نَس چھُ یِمو استعمال کوٚرمُت هذه۔ هذه ساعة، یہ گھڑی ہے۔ هذه مدرسة، یہ سکول ہے۔ هذه دراجة، یہ بائسیکل۔ هذه منضدة، هذه منارة۔ گوٚو یِم آیہِ وۄنۍ، اوٚتام ٲسۍ یِم سنگل وٲڈٕز، وۄنۍ بنے یِم سینٹینسز۔ وۄنۍ پرٛژھِو تُہۍ اَسہِ أکِس أکِس۔ تمرین، ایگزرسائز، یس۔ أجب، جواب دو، آنسر، مشافہةً و کتابةً، orally and in written also. ما هذه؟ هذه نظارة. نظارة. ما هذه؟ هذه دراجة. دراجة. ما هذه؟ هذه ساعة. ساعة. ما هذه؟ ناظم صٲب، کوٗشِش کٔرِو۔ هذه؟ ساقب صٲب، پٮ۪ٹھ کَمیُک ناو؟ وَن ناظم۔ هذه؟ هذه؟ یس۔ نشافة. نشافة. هذه نشافة. Yes, great. ما هذه؟ ممحاة. ممحاة. ما هذه؟ ژےٚ کُس اکھ ووٚنُتھ؟ ہاں۔ ژےٚ اوسُے ووٚنمُت منارة۔ ہاں، ما هذه؟ منارة۔ ہاں۔ ما هذه؟ وَن محسن صٲب۔ هذه دوات۔ دوات۔ هذه دوات۔ هذه دوات۔ دوات۔ ما هذه؟ هذه مسطرة۔ مسطرة۔ ما هذه؟ هذه مسطرة۔ مسطرة۔ مۄکلے۔ آ۔ املأ الفراغ۔ نیکسٹ۔ املأ الفراغ۔ املأ الفراغ۔ آ۔ هذا وهذه، هذه وهذه۔ سر، یہِ چھُ سہل۔ هذه، اچھا۔ هذه وهذه، هذه وهذه۔ یہِ چھُ بٔنِم ترٛاوٕنۍ، ہیٚرمہِ اَنو، ہیٚرمہِ ترٛاوٕنۍ بٔنِم۔ آ۔ وۄنۍ چھُ املأ الفراغ، fill in the blanks۔ هذا چھُ، یِہوٚے چھا یہِ؟ آ۔ نہ۔ هذه چھُ۔ هذه۔ اتھ منٛز کیٛاہ چھُ اسہِ؟ هذه چھُ لگان کتھ سۭتۍ؟ هذه گوٚو، چھُ گژھان استعمال مبتدا کے طور، سبجیکٹ کے طور۔ امہِ پتہٕ اگر عربِکس منٛز اکھ سینٹینس، اکھ جملہٕ گژھِ سٹارٹ اسمہٕ سۭتۍ، تتھ چھِ دپان جملہ اسمیہ۔ کیٛاہ چھِ دپان؟ جملہ اسمیہ۔ جملہ اسمیہس منٛز چھُ اسم آسان گۄڈٕنیتھ، جملہ فعلیہس منٛز چھُ فعل آسان گۄڈٕنیتھ۔ اسمیہ نامنل سینٹینس، فعلیہ وربل سینٹینس۔ اسمیہس منٛز چھُ اسم آسان گۄڈٕنیتھ اور تمہِ پتہٕ تتھ اسمس چھِ دپان مبتدا۔ مبتدا چھِس امہِ موٗجوٗب دپان تِکیازِ تمہِ اسمہٕ سۭتۍ چھُ شروع گژھان سُہ، ابتدا گژھان تتھ سینٹینسس، امہِ موٗجوٗب چھِ دپان مبتدا۔ اور یُس تمہِ پتہٕ وٲڈ چھُ آسان تتھ چھِ دپان خبر، تتھ چھِ دپان خبر۔ گوٚو جملہ اسمیہس منٛز چھُ آسان مبتدا، پتہٕ چھُ آسان خبر۔ کیٛاہ چھُ آسان؟ مبتدا اینڈ خبر۔ مبتدا اینڈ خبر۔ یُس یہِ مبتدا چھُ، مبتدا اگر مذکر آسہِ، خبر تہِ آسہِ مذکر۔ مبتدا اگر مؤنث آسہِ، خبر تہِ آسہِ مؤنث۔ مبتدا اگر واحد آسہِ، خبر تہِ آسہِ واحد۔ مبتدا اگر تثنیہ آسہِ، خبر تہِ آسہِ تثنیہ۔ مبتدا اگر جمع آسہِ، خبر تہِ آسہِ جمع۔ یہِ توٚر فِکرِ؟ آ۔ ییٚتہِ نَس چھُ وۄنۍ مبتدا هذه۔ هذه کیٛاہ چھُ؟ مؤنث۔ هذه کیٛاہ چھُ؟ واحد۔ خبر تہِ کیٛاہ یی؟ Obviously، أمِس چھِ واحد۔ واحد مؤنث۔ گوٚو، کانٛہہ تہِ وٲڈ اَنو أسۍ، یُس واحد آسہِ، بیٚیہِ آسہِ مؤنث۔ بیٚیہِ چھُ چوٗنٛکہِ هذه لگان نزدیٖک خٲطرٕ، أسۍ چھِ سُہ چیٖز اَنان یُس نزدیٖک آسہِ۔ یہِ توٚرا فِکرِ؟ گوٚو، هذه دوات، هذه مسطرة، هذه قلم، دجاجة، هذه نافذة، دراجة۔ اچھا۔ ترٛیٚیِم اکھ، املأ۔ اچھا، ییٚتہِ، اَمہِ پتہٕ چھُ اَتنَس لاسٹٕچ مثال أتھۍ۔ هذه، مثال کے طور پر، هذه مروحة، فین۔ و هذا قلم۔ هذا قلم۔ یہِ چھُ أمۍ ایٚگزام ہیوٚتمُت۔ أتۍ چھُوا کِنہٕ نیٚبر چھِو؟ اچھا۔ هذا کیٛازِ؟ تِکیٛازِ یہِ چھُنہ مذکر۔ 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 آ، واحد مذکر۔ اَتھ یی اِشارٕ خٲطرٕ تہِ مذکر۔ واحد مذکر۔ اچھا، اورٕ اوس دِتھ وۄنۍ گۄڈٕنِکہِ اَتھ دوٚیمِس کوسچنَس منٛز سبجکٹ، اوٚن کیٛاہ؟ پریڈِکیٹ۔ وۄنۍ چھُ اَنُن ییٚتِنَس، وۄنۍ چھُ اَنُن دوٚیمِس منٛز، سبجکٹ اوس دِتھ ہُتھ أکِس، اَنُن اوس پریڈِکیٹ۔ دوٚیمِس منٛز چھُ اَنُن وۄنۍ سبجکٹ تہٕ پریڈِکیٹ چھُ دِتھ۔ اور پریڈِکیٹ اگر خبر آسہِ، اگر خبر آسہِ مؤنث، مبتدا تہِ کیٛاہ یی؟ مؤنث۔ اگر خبر آسہِ مذکر، مبتدا تہِ کیٛاہ یی؟ مذکر۔ پٔکۍتو وۄنۍ، تھٲیتو یِہوٚے مد نظر تہٕ پٔکۍتو۔ خریطة۔ هذه خريطة۔ خریطة۔ اگر نزدیٖک تیٚلہِ گوٚو هذه، اگر دوٗر تیٚلہِ گوٚو تلك۔ هذه خريطة۔ و هذه منارة۔ هذا۔ هذا قلم یا کینٛہہ۔ جمل۔ جمل۔ آ، مذکر۔ هذا چھُ لگان مذکرس سۭتۍ، اس لیے۔ و هذه مسطرة۔ و هذه نظارة۔ و هذه ممحاة۔ اچھا، هذه هذه دراجة۔ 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 آ۔ رِپیٖٹ کٔرِو ترٛیٚیہِ لٹہِ۔ وهذه دراجة۔ بیٚیہِ۔ دراجة۔ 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 آ۔ دراجة۔ Next word. وهذه سبورة۔ سبورة۔ آ، سبورة۔ اَمہِ پتہٕ چھُ ترجم، translate إلى اللغة العربية، translate into Arabic۔ Arabic۔ Translate into Arabic۔ آ۔ گھڑی ہے۔ یہ گھڑی ہے۔ یہ گھڑی۔ هذه ساعة۔ ساعة۔ یہ میز ہے۔ أکِس أکِس حظ چھُ پرٛژھان، ہو۔ هذه۔ وَنُن مکتبٌ یا بیٚیہِ یۄس وٕنۍ پوٚر ییٚتہِ۔ مکتبٌ یی نہٕ کینٛہہ۔ مکتبٌ نہ یی نہٕ، یہِ چھُ نوٚو وٲڈ۔ هذه۔ ؤنِو کیٛاہ چھُ وَنُن؟ مکتبٌ یی وۄنۍ تیٚلہِ، ییٚلہِ تیٚلہِ اَنو وٲڈ هذا، نہ کہِ هذه۔ منضدة۔ ؤنِو وۄنۍ ترٛیٚیہِ۔ هذه منضدة۔ منضدة۔ اچھا، یہ مسجد ہے۔ هذا مسجد۔ آ، یِہوٚے چھُ یہِ چیک کرُن، کُس کتہِ چھُ وۄنۍ پتھ کُن۔ اَمی موٗجوٗب چھُ اصلس منٛز سبقن یُس یہِ مٔنٛزۍ چھُنہ گژھان، پتہٕ چھُنہٕ پَیی لگان پٔتِم کیٛاہ چھُ اَسہِ پوٚرمُت۔ أسۍ پٔر سیٖکوینسس منٛز ہیٚچھنٲیِم گۄڈٕنیتھ مذکر، تتھ منٛز زبردست کِتاب۔ کٔرٕن فرق، پتہٕ ہیٚچھنووُن وۄنۍ مؤنث۔ اَمہِ پتہٕ یُس سبق چھُ، یہِ کہِ وٕچھِو تُہۍ، تتھ منٛز أنِن دۄنوَے وۄنۍ۔ وۄنۍ پرٛژھِو تُہۍ اچھا۔ وۄنۍ۔ اور یہ گھر ہے۔ هذا بيت۔ وهذا بيت۔ اچھا، اور ہے۔ یہ دکان ہے، یہ دکان ہے، یہ دکان ہے۔ اتھ چھُ سیم وٲڈ۔ سہل چھُ۔ هذا دكان۔ هذا دكان۔ گریٹ۔ هذا دكان۔ دكان۔ ماشاء اللہ۔ اور یہ، اتھ تہِ چھُ یِہوٚے سیم وٲڈ۔ اور یہ مدرسہ ہے۔ وهذا مدرسة۔ غلط، بہٕ وَنہٕ، بہٕ وَنہٕ، بہٕ وَنہٕ۔ هذه مدرسة۔ دُکان چھُ مذکر، اتھ لگہِ هذا۔ هذا۔ مدرسہ چھُ مؤنث، اتھ لگہِ هذه۔ یہِ چھُ خیال تھاوُن۔ اَمی موٗجوٗب أنۍ یِم یِکوَٹَے۔ یہ دکان ہے اور یہ مدرسہ ہے۔ ؤنِو بیٛاکھ۔ یہ مینار ہے اور یہ دیوار ہے۔ هذا منارة وهذا۔ ہاں؟ هذه منارة۔ تُہۍ چھِو مؤنث مذکر وَنان، مذکرس مؤنث وَنان۔ وهذه دراجة۔ ہاں، بیٚیہِ کٔرِو۔ یہ مینار ہے اور یہ دیوار ہے۔ هذه منارة۔ هذه منارة۔ وهذا جدار۔ جدار، گریٹ۔ آ، گریٹ۔ یہ تختۂ سیاہ ہے۔ پٔرِو وۄنۍ، وَن صاحب، وَن۔ یعنی پَیی تختۂ سیاہ کیٛاہ گوٚو؟ تختۂ سیاہ۔ پوٚر نہٕ وۄنۍ۔ وۄنۍ یَتھ تۄہہِ سبوٗرتُن سبوٗر۔ اچھا، تختۂ سیاہ گوٚو بورڈ۔ سیاہ گوٚو۔ هذه سبورة۔ سبورة، هذه۔ یہ منہ ہے اور یہ زبان ہے۔ پٔتمِس سبقس منٛز ہیٚچھنوو أمۍ۔ ٲسٕکۍ تِم، یہِ جسمٕکۍ تِم تان، یِم ڈبل چھِ، تِم چھِ مؤنث۔ هذا لسان، وهذا لسان۔ ہاں۔ یہ منہ ہے اور یہ زبان ہے۔ هذا فم وهذا لسان۔ دۄنوٕنی سۭتۍ لگہِ هذا۔ وۄنۍ أمۍ کٔریو پٔتمِس منٛز ووٚن أمۍ اکھ ہُہ بیٛاکھ ہُہ۔ یَتھ منٛز دوٚپُن وۄنۍ وٕچھوکھ یَپٲرۍ۔ یِم ما گژھن تٔتھۍ رَزِ۔ یِم ما کَرن نقل تَتھ۔ اچھا، یہ منہ ہے، هذا فم اور یہ زبان ہے، وهذا لسان۔ اچھا۔ مےٚ باسان یُتُے کَتھ۔ نہ حظ، نہ، یہِ چھا؟ بیٛاکھ لیسن؟ آ۔ یہِ چھُنہٕ کینٛہہ۔ یہِ چھُ ایٖزی، یہِ چھُ کوٗشِش کَرٕنۍ زیادٕ زیادٕ مۄکلاونٕچ۔ اگر ہورٕ روزِ کانٛہہ چیٖز پینڈِنٛگ تہِ وٲرِس، تِکیٛازِ یہِ چھُ گۄڈٕنِچ لیول خٲطرٕ ضروٗری۔ صحیح، صحیح۔ اچھا۔ الدرس الرابع۔ الدرس الرابع، لیسن 4۔ لیسن؟ لیسن 4۔ اَتھ منٛز چھُ بیٚیہِ ہیٚچھناوان یہِ بیٚیہِ ووکیبلری أتھۍ مؤنثس رِلیٹڈ۔ فِفتھ لیسنس منٛز چھُ پتہٕ یہِ کمباین کران دۄنوَے، male as well as female. سيارة۔ سيارة۔ آ۔ سيارة۔ سيارة، کار۔ کار۔ طائرة۔ طائرة۔ طائرة میٖنٕز؟ ایروپلین۔ آ۔ تُہۍ تھٲیِو وۄنۍ تھوڑا حالس یاد، ییٚتنَس چوٗنٛکہِ گژھِ ڈِٹیل، نتہٕ وَنہٕ ہاو اَتھ سۭتۍ رِلیٹڈ چھِ واریاہ کینٛہہ وٲڈٕز یِم زَن بعض اوقات تۄہہِ سِملر باسن۔ تُہۍ ؤنِو طیارہ۔ آ۔ آسمانَس منٛز گوٚمُت۔ طیار گوٚو پایلاٹ۔ بِلکُل۔ آ۔ طائرة گوٚو پرندہ۔ ہاں؟ طائرة۔ اچھا۔ طير، طير، طير۔ گٔے بٲرڈ۔ آ، بٲرڈٕس۔ طائرة گوٚو جہاز۔ جہاز۔ اچھا، مروحة۔ مروحة۔ مروحة گوٚو؟ فین۔ مروحة گوٚو اصلس منٛز یُس راحت آسہِ دِوان۔ تُہۍ تہِ ٲسِو وَنان یِتھَے کٲٹھۍ روڈ روڈ، بہٕ چھُس اَنان ژھانٛڈان مِروحہ۔ نہ، روڈ روڈ نہٕ کینٛہہ، ٹرٛک، یِتھ کٲٹھۍ یاد روزِ۔ مروحہ۔ مروحہ، یتھ تہِ وٲڈس مروحہ۔ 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 مروحہ میٖنٕز یتھ تہِ وٲڈس سٹارٹس منٛز میٖم زیرِ می یی۔ کیٛاہ یی؟ میٖم زیرِ می یی۔ بیٚیہِ لاسٹ برونٛٹھ حرف یُس آسہِ، تتھ یی زبر یا زیر۔ سُہ چھُ آسان نیم آف اِنسٹروٗمٮ۪نٛٹ۔ کیٛاہ چھُ آسان؟ Name of instrument. Name of instrument or place. ہاں؟ ٹھیٖک۔ یہِ دوٚپ ہے، تُہۍ تھٲیِو یِہوٚے یاد۔ کیٛاہ تھوٚو یاد؟ سوری۔ نیم آف اِنسٹروٗمٮ۪نٛٹ۔ یَتھ وٲڈَس سٹارٹَس منٛز میٖم زیر مے یی، سُہ چھُ آسان سُہ چیٖز، ییٚمہِ سۭتۍ، کیٛاہ تھوٚو یاد؟ اِنسٹروٗمٮ۪نٛٹُک ناو۔ ییٚمہِ سۭتۍ کانٛہہ کٲم انجام چھِ یِوان دِنہٕ۔ کیٛاہ تھوٚو یاد؟ مروحہ۔ کیٛاہ تھوٚو یاد؟ یَتھ وٲڈَس سٹارٹَس منٛز میٖم زیر مے یی، سُہ چھُ آسان کانٛہہ اِنسٹروٗمٮ۪نٛٹ، ییٚمہِ سۭتۍ کانٛہہ کٲم چھِ سپدان، کٲم چھِ یِوان کرنہٕ۔ مثال کے طور، مروحس چھِ آیہِ برونٛٹھ میٖم زیر مے۔ مروحہ گوٚو راحت دِنُک سامان، اِنسٹروٗمٮ۪نٛٹ۔ کیٛاہ؟ راحت دِنُک۔ راحت دِنُک سامان۔ یا تھوڑا، اگر میٖم زبر مہ یی، تیٚلہِ گٔے سۄ جاے یا سُہ وقت، ییٚتنَس کانٛہہ کٲم سپدے۔ مثال، مکتب، سۄ جاے ییٚتنَس لیکھنہٕ چھُ یِوان، یا سُہ ٹایم۔ مطبخ، سۄ جاے ییٚتہِ رَننہٕ چھُ یِوان۔ مطعم، مطعم، ییٚتہِ کھٮ۪نہٕ چھُ یِوان، ریسٹورنٹ یا ڈاینِنگ ہال ایٹسٹرا، یا سۄ کانٛہہ تہِ جاے۔ مطعم۔ یہِ توٚر فِکرِ؟ ملعب۔ مسجد۔ مسجد۔ جہاں پہ سجدہ کیا جاتا ہے۔ ملعب، ییٚتہِ گِنٛدنہٕ چھُ یِوان۔ گِنٛدنہٕ چھُ یِوان۔ Play ground. Play ground. یہِ توٚر فِکرِ؟ تہٕ تَتھ برعکس، یہِ گوٚو میٖم زبر ییٚلہِ آسہِ، ییٚلہِ میٖم زیرِ آسہِ، تیٚلہِ گوٚو سُہ سامان، سُہ اوزار، ییٚمہِ سۭتۍ کانٛہہ کٲم سپدِ۔ مکنسہ، مکنسہ گوٚو جاڑوٗ، ییٚمہِ سۭتۍ ڈُونہٕ چھُ یِوان، سُہ سامان۔ میٖم ہاتھ، ییٚمہِ سۭتۍ آ، میٖم ہاتھ۔ یہِ توٚر فِکرِ؟ یہِ توٚر۔ مرسام، رسم، مرسام گوٚو پٮ۪نسِل، ییٚمہِ سۭتۍ لیکھنہٕ چھُ یِوان۔ مسطرہ۔ ییٚمہِ سۭتۍ سطٕر چھِ یِوان دِنہٕ۔ یہِ توٚر فِکرِ؟ آبجیکٹ آف، یا سُہ آبجیکٹ ییٚمہِ سۭتۍ کانٛہہ کٲم یی۔ اِنسٹروٗمٮ۪نٛٹ، ٹوٗل، ییٚمہِ سۭتۍ کانٛہہ کٲم چھِ انجام دِوان، کانٛہہ کٲم چھِ کران۔ ییٚتہِ گژھِ تیٚلہِ گوٚو مہ، ییٚتہِ گژھن واجیٚنۍ، ییٚتہِ سۄ کٲم۔ یَتھ وقتس یا یَتھ جایہِ، سُہ گوٚو تیٚلہِ میٖم زبر مہ گۄڈٕنٮ۪تھ۔ یہِ توٚر فِکرِ؟ اچھا، مروحہ کیٛاہ گوٚو وۄنۍ؟ سُہ سامان یُس اَسہِ راحت دی۔ عربس منٛز گرم، ڈیزٲرٹ وغیرہ۔ تَتہِ چھِ ساروی کھۄتہٕ، یہِ چھُ تَتہِ راحتُک بوٚڑ بار، اس لیے مروحہ۔ مروحة، فین۔ شجرة، شجرہ۔ کیٛاہ گوٚو؟ ٹرٛے۔ ہاں۔ حقیبة، بیگ یا سوٗٹ کیس۔ كرة، كرة، بال۔ آ۔ كرة القدم، فٹ بال۔ كرة اليد، والی بال۔ آ۔ اچھا، كرة الكركت۔ کرکٹ بال۔ اچھا، كرة ال، کیٛاہ چھِ دَپان؟ آ، تَتھ چھِ دَپان یہِ ہسا، کیٛاہ چھِ دَپان اَتھ؟ گوٚو نا؟ درٛاو ذہن منٛزٕے۔ آ۔ یہِ حظ باسکٮ۪ٹَس چھِ دَپان أسۍ، یہِ ہسا کیٛاہ چھِ دَپان اَتھ؟ سَلَتُن۔ کُرَتُ السَلَت۔ کُرَتُ السَلہ۔ کُرَتُ السَلہ تہِ میٖنٕز باسکٮ۪ٹ بال۔ اور کُرَتُ الارض کیٛاہ گٔے وۄنۍ؟ کُرَتُ الارض۔ کیٛاہ گوٚو کُرَتُ الارض؟ ارض گٔے زٔمیٖن۔ زٔمیٖن۔ کُرَتُ الارض گوٚو گلوب۔ یہِ گوٚو فِکرِ؟ زٔمیٖن گٔژھ بال۔ آ۔ گلوب چھُ زٔمیٖن۔ اچھا، اوٚتام توٚر اَسہِ پٮ۪ٹھ کَن فِکرِ، یِمَن آیو گول تا، یِم تَرِ پانَے فِکرِ، یِم چھِ مونَس۔ وۄنۍ چھِ تِم جسمٕکۍ تِم تان، یِم ڈبل چھِ۔ بِلکُل۔ عموٗمی طور چھِ تِم مؤنث۔ عینُن، یِم چھِ زٕ، اس لیے مؤنث عربِکس منٛز۔ اُذُن، اَتھ آو نہٕ نتہٕ لاسٹس گول تا کینٛہہ۔ اُذُنُن، آ، کان۔ کتفُن، شولڈر، کان، کندٕ۔ یدُن، یدُن۔ یدُن، ہینڈ۔ قدمُن، قدمُن گٔے ٹانگ یا پیر۔ پیر، پیر۔ رجلُن۔ زنٛگ۔ یہِ، سوری، سوری، پھِر تھوٚر گوٚو۔ قدمُن گوٚو کھور، فُٹ۔ اور رجلُن گوٚو ٹانگ۔ رجلُن گوٚو ٹانگ۔ اور رجلُن گوٚو مین، آدمی۔ اچھا، وۄنۍ سا وۄنۍ پٔرۍ اَسہِ یَتھ سبقَس اَندَر دۄیو قٕسمٕکۍ مؤنث وٲڈٕز۔ اَکھ گٔے تِم، پٔتمِس سبقَس منٛز پٔرۍ اَسہِ، ترٛیٚیمِس سبقَس منٛز، تِم مؤنث وٲڈٕز یِمَن منٛز صرف گول تا آیو لاسٹَس، اَسہِ تَریو پانَے فِکرِ یِم چھِ مؤنث، یِمَن سۭتۍ چھُ کَرُن ہذہِ استعمال، مؤنث وٲڈ استعمال۔ وۄنۍ چھِ ییٚتِنَس پٔرۍ اَسہِ تِم وٲڈٕز تہِ یِمَن گول تا چھُ، تِم وٲڈٕز تہِ یِمَن نہٕ گول تا چھُ کینٛہہ مگر فیمیل چھِ۔ تی دَپیاو اَسہِ ٲدۍ، یِمَن گول تا چھُ، تِم چھِ کنفٔرٕم، تِم چھِ مؤنث۔ مگر یِمَن نہٕ گول تا چھُ کینٛہہ، تِم وٲڈٕز ہیٚکن مؤنث تہِ ٲسِتھ تہٕ نہ تہِ ہیٚکن ٲسِتھ۔ یہِ توٚر فِکرِ؟ اور تَتھ منٛز چھُ جسمٕکۍ یِم گول تا چھِ، تِم چھِ یہِ جسمٕکۍ یِم ڈِوَل پارٹٕز چھِ، یِم زٕ چھِ، تِم تان چھِ مؤنث، اس لیے تِمن سۭتۍ تہِ لگہِ ہذہِ یا تِلکَ دوٗر خٲطرٕ۔ وٕچھ تو وۄنۍ، بنٲیتو جملہٕ یِمن وٲڈن سۭتۍ۔ هذه سيارة، یہ گاڑی ہے۔ وهذه طائرة، اور یہ جہاز ہے۔ هذه عين، یہ آنکھ ہے۔ وهذه أذن، اور یہ کان ہے۔ هذه يد، یہ ہاتھ ہے۔ وهذه رجل، اور یہ پیر ہے، ٹانگ ہے۔ هذه كتف، یہ کندھا ہے۔ وهذه قدم، اور یہ قدم ہے۔ تُہۍ وٕچھِو، زیادٕ فوکس کوٚر أمۍ أتھۍ پٮ۪ٹھ، تِکیٛازِ مین اوس أمِس یِہوٚے ہیٚچھناوُن، مگر پیٚٹھمیُک ٹچ دیُت مےٚ سۭتۍ، تاکہِ ریلِوٮ۪نٕس۔ اچھا، یہِ توٚر فِکرِ؟ اَمہِ پَتہٕ چھُ تمریٖن، ایٚگزرسایز۔ أجب مشافہةً وكتابةً۔ اچھا۔ ما هذه؟ سے۔ اچھا، answer orally as well as in written. ما هذه؟ هذه عين. ما هذه؟ هذه أذن. آ، ما هذه؟ هذه رجل. ما هذه؟ هذه رجل. رجل. ما هذه؟ هذه يد. يد. ما هذه؟ هذه قدم. قدم. ما هذه؟ هذه كتف. كتف. ما هذه؟ هذه حقيبة. حقيبة. چھا یہِ پریکٹس گژھان بولنس منٛز تہِ؟ یِہوٚے کھالہِ زبٲنۍ پٮ۪ٹھ۔ ما هذه؟ هذه سيارة. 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 املأ الفراغ، fill in the blanks. Fill in the blank. هذه، هذه سۭتۍ یی مؤنث وٲڈٕز، أنۍ تو اَتنَس۔ كتف. کینٛہہ تہِ، كتف۔ هذه۔ أذن۔ يد. يد۔ املأ الفراغ، fill in the blanks، ترٛیٚیِم ایٚگزرسایز۔ اَتہِ چھُ وۄنۍ مؤنث، اَتہِ چھُ وٲڈٕز، ہۄتھ منٛز اوس خبر دِتھ، مبتدا اوس اَنُن، یَتھ منٛز چھِ مبتدا دِتھ خبر چھِ اَنٕنۍ۔ آ۔ یَتھ منٛز چھِ خبر اَنٕنۍ۔ یَتھ چھُ خبر دِتھ اور مبتدا چھُ اَنُن۔ مبتدا چھُ اَنُن۔ اگر خبر آسہِ مؤنث، مبتدا تہِ چھُ اَنُن مؤنث، خبر مذکر، مبتدا تہِ مذکر۔ ساعة چھُ مؤنث، گول تا، هذه ساعة۔ وهذه نظارة، قدم۔ وَن سا، ژھۄپہٕ کٔرِو۔ آ، وهذه قدم۔ ورجل۔ وَن سا، اَتھ سۭتۍ یِیا هذا کِنہٕ هذه؟ رجل، رجل۔ رجل کیٛاہ گوٚو؟ شاباش۔ گوٚو هذه۔ کیٛازِ یہِ هذه؟ کیٛازِ یِم چھِ زٕ زنٛگ، یہِ آ، زٕ زنٛگ۔ یِم جسمس منٛز زٕ زٕ تان چھِ، تِم چھِ مؤنث یِوان کنسِڈر کرنہٕ اور تِمن سۭتۍ چھُ لگان هذه۔ وۄنۍ یہِ هذا كرسي۔ هذا كرسي۔ وٕچھتو، اتنی ہیوٚت مےٚ ایٚگزام۔ اچھا۔ وهذه۔ هذه منضدة۔ کیٛازِ؟ منضدة۔ اَتھ چھُ گول تا لاسٹس۔ آ۔ هذا قطار۔ یہِ توٚر فِکرِ؟ نہ چھُ یہِ جسمہٕ کیو ڈِوَل پارٹ زٕ اندر اور نہ چھُ گول تہہ۔ نہ چھُ امہِ بغٲر بدل کانٛہہ نِشٲنی۔ وهذه طائرة۔ ترجم إلى اللغة العربية۔ بٔنۍتو ٹرانسلیٹر۔ قطار گٔے قطار۔ آ، قطار گوٚو ٹرین۔ چھِنہ لاینہِ ہٕنٛز یہِ صوٗرت منٛز آسان۔ یہ کرسی ہے۔ هذا كرسي۔ کرسی، ماشاء اللہ۔ یہ بیگ ہے۔ هذه حقيبة۔ حقيبة۔ یہ گھڑی ہے۔ هذه ساعة۔ اور یہ عینک ہے۔ هذه۔ وهذه نظارة۔ نظارة۔ یہ پاؤں ہے اور یہ ٹانگ ہے۔ هذه قدم وهذه رجل۔ رجل۔ یہ قلم ہے اور یہ دوات ہے۔ هذا قلم وهذا وهذه دوات۔ وهذه دوات۔ دواتن چھُ راؤنڈ تہہ، گول تہہ لاسٹس، اس لیے سُہ چھُ مؤنث، تَتھ سۭتۍ لگہِ هذه۔ شاباش، گریٹ۔ یہ پنکھا ہے۔ پنکھا، هذه راحة۔ نہ، هذه مروحة۔ مروحة۔ مےٚ تھوٚو راحت یاد۔ یہ تالا ہے اور یہ چابی ہے۔ یہ تالا ہے اور یہ چابی ہے۔ هذا قلف۔ قفل۔ هذا قفل۔ بہٕ وَنہٕ ہۄکھ۔ ہاں۔ وهذه مفتاح۔ وهذه۔ هذه مفتاح۔ ہتو چابی کیٛاہ چھِ وَنان؟ یِم چھِ دۄنوَے مُذکر۔ مفتاح، مفتاح۔ یِم چھِ دۄنوَے مُذکر۔ أمۍ چھُ، یہِ چھُ ایگزام ہٮ۪وان جان۔ یہِ چھُ ڈرراونٕچ کوٗشِش۔ تُہۍ مہٕ کٔرِو، اَتہِ چھُنہٕ نقل کرنٕچ گُنجٲیِش کِہیٖنۍ تہِ۔ مےٚ باسان یُتُے کَرو وۄنۍ أسۍ۔ پٔکِو، پٔکِو۔ نہ حظ۔ نہ، کیٛازِ سونٛچو نا اگر بس، بس، مۄکلو اَسہِ۔ اَسہِ چھُ پیج اکھ پَرُن تہٕ بس۔ اَدٕ دراصل نوٚو لیسن۔ یہِ چھُ اَکُے پیج۔ ایکچُولی اَتھ منٛز چھِ یہِ دۄنوَے یِم کمباین کَران، تَمی موٗجوٗب۔ تی مےٚ دوٚپ خبر۔ الدرس الخامس، لیسن نمبر 5۔ لیسن نمبر 5 یُس زَن چھُ، اَتھ منٛز چھِ یِم وۄنۍ مُذکر تہِ تہٕ مؤنث تہِ۔ مؤنث تہِ۔ عربی زبٲنۍ اندر چھِ اسمس مُختٔلِف طریٖقہٕ یِوان ڈِوایڈ کرنہٕ، قٕسم کرنہٕ۔ ٹھیٖک۔ ٹھیٖک چھا؟ اور عربی زبٲنۍ اندر اگر اسہِ اسم مُکمل طور زانُن چھُ، تیٚلہِ چھِ اسمس مُتعلق ژورو قٕسمٕچ انفارمیشن ضروٗری۔ کٔژو قٕسمٕچ انفارمیشن؟ ژورو قٕسمو۔ ژور۔ نمبر 1 قٕسمٕچ انفارمیشن چھِ اسمٕچ جینڈر۔ ایگزیکٹلی۔ جنس کیٛاہ چھُ؟ نمبر 2، اسمٕچ کیپیسٹی، امِچ وسعت کۭژاہ چھِ؟ اور نمبر 3، اسمُک اعراب، اسمٕچ ٲخری حالت کیٛاہ چھِ؟ یہِ کتھ کیسس منٛز چھُ؟ بِلکُل، بِلکُل۔ ہاں۔ تہٕ نمبر 4، اسمُک نمبر کیٛاہ چھُ؟ نمبر اعتبار واحد، تثنیہ، جمع، اعراب اعتبار مرفوع، منصوب، مجرور، اور ییٚمہِ کیپیسٹی، وسعت اعتبار معرفہ، نکرہ، اور جینڈر تہٕ جنس اعتبار مذکر تہٕ مؤنث۔ یہِ توٚر فِکرِ؟ ییٚتنَس ہیٚچھنو اَسہِ أمۍ مذکر تہٕ مؤنث۔ یہِ توٚر فِکرِ؟ عربی زبٲنۍ اندر کَتھ چھِ وَنان مذکر؟ المذکر۔ کَتھ سا چھِ وَنان مذکر؟ بہٕ وَنہٕ۔ مذکر ہا؟ یہِ مثال، أسۍ چھِ وَنان مذکر۔ عربی زبٲنۍ اندر۔ چیٖز تہِ۔ عربی زبٲنۍ اندر چھِ دَپان تَتھ پرٛٮ۪تھ کُنہِ چیٖزَس، پرٛٮ۪تھ کُنہِ شخصَس، پرٛٮ۪تھ کُنہِ وٲڈَس مذکر، یَتھ منٛز نہٕ علاماتِ مؤنث آسن کینٛہہ۔ چاہے سُہ پتہٕ حقیٖقتس منٛز چھا یا نہ چھا۔ مؤنث گژھِ نہٕ آسُن کینٛہہ۔ علاماتِ مؤنث گژھن نہٕ آسٕنۍ۔ علاماتِ مؤنث۔ اور علاماتِ مؤنث چھِ دۄیو قٕسمٕچ، لفظی تہٕ تقدیٖری۔ لفظی تہٕ تقدیٖری۔ لفظی گوٚو یِم لیکھنہٕ یِن، یِم وٲڈس منٛز موٗجوٗد آسن۔ تقدیٖری گوٚو یِم نہٕ لیکھنہٕ یِن کینٛہہ، صرف سمجھنہٕ یِن۔ یہِ توٚر فِکرِ؟ آ، کہِ اَتہِ نَس چھِ یہِ نِشٲنی، یہِ مؤنثٕچ سِمبل، مگر لیکھنہٕ آسن نہٕ یِوان کینٛہہ۔ اچھا، یِم زَن لفظی علامات چھِ، تِم چھِ ترٛےٚ۔ تِم چھِ ترٛےٚ۔ اچھا، اَکھ چھِ کُس؟ یِہوٚے تا مربوطہ چھِ اَتھ وَنان، یا تا تانیث چھِ اَتھ وَنان۔ ہاں، گول تا لاسٹَس، یہِ چھِ مؤنثٕچ نِشٲنی۔ اور اگر کانٛہہ وٲڈ، خصوٗصاً صفت، ایڈجیکٹِوز آسن بناوٕنۍ عربِکس منٛز مؤنث، تِمن بناونُک طریٖقہٕ تہِ چھُ یِہوٚے۔ تتھ وٲڈس دِمو لاسٹ کِس حرفس زبر اور پتہٕ انہوس گول تا لاسٹس، سُہ بنہِ مؤنث۔ مثال کے طور پر طالبٌ، تتھ ژٹو بُن، یعنی پیش، دو پیش ژٹو، تتھ دِمو زبر، طالبہ، پتہٕ انو گول تا، طالبۃ۔ یہِ توٚر فِکرِ؟ آ۔ یہِ کِتھ کٔنۍ بنیو مؤنث؟ بیٛاکھ نِشٲنی چھِ، سُہ چھُ الف، یاء مقصوٗر۔ الفِ مقصوٗرہ تہٕ بیٛاکھ گوٚو الفِ ممدوٗدہ۔ مقصوٗرہ گوٚو شارٹ۔ الفِ مقصوٗرہ گوٚو سُہ الف یُس شارٹ چھُ یِوان پرنہٕ، ژھوٚٹ چھُ یِوان پرنہٕ، یِتھ کٔنۍ موسیٰ، عیٖسیٰ۔ موسیٰ، عیٖسیٰ وٲڈن یُس یہِ یا چھُ، یہِ چھُ اَتنَس اَصلَس منٛز یِہوٚے الفِ مقصوٗرہ۔ الف، اَتھ پٮ۪ٹھ چھُنہٕ کھڑا زبر آسان۔ اَڑٮ۪ن جایَن لیٖکھِتھ تہِ آسان یہِ کھڑا زبر کِہیٖنۍ۔ اَتھ چھُنہٕ البتہ پھیٚرِ آسان تَلہٕ کَنۍ کِہیٖنۍ۔ یہِ چھُ یِوان پَرنہٕ کھڑا زبر یا الف۔ اچھا، اَتھ چھِ دَپان الفِ مقصوٗرہ۔ یہِ الفِ مقصوٗرہ تہِ چھےٚ نِشٲنی کَمِچ؟ مؤنثٕچ۔ تُہۍ دٔپِو وۄنۍ تیٚلہِ موسیٰ چھا مؤنث؟ آ، باے وٲڈ چھِ یِم مؤنث۔ البتہ باے یوٗزیج چھِ گٔمٕتۍ استعمال میلَن خٲطرٕ۔ اچھا۔ ترٛیٚیِم نِشٲنی چھِ الفِ ممدوٗدہ۔ الفِ ممدوٗدہ، ممدوٗدہ گٔے سُہ الف یُس زیوٗٹھ چھُ یِوان پرنہٕ۔ مد چھِ اَمی موٗجوٗب مد دَپان۔ مد یمدُک معنی گوٚو کھینچنا، ٹُو اٮ۪نلارٕج، کھینچنا، لمبا کرنا، دراز کرنا، زیٹھراوُن۔ اچھا، الفِ ممدوٗدہ گوٚو سُہ الف یُس زیوٗٹھ چھُ یِوان پرنہٕ۔ یہِ چھُ آز، اَمِچ نِشٲنی چھِ یہِ، أکِس وٲڈَس لاسٹَس الف، الفِ پتہٕ ہمزہ۔ لایک حمراء، صفراء۔ آ، یہِ تہِ چھِ یہِ نِشٲنی فِمیلٕچ۔ اور اَتھ چھَنہٕ تنویٖن بیٚیہِ لاسٹَس یِوان کینٛہہ۔ یہِ تۄہہِ پھِرِ۔ آ، یِم چھِ مؤنثٕچ نِشٲنی، ٹھیٖک چھا؟ وٕچھتو ییٚتنَس وۄنۍ۔ یَتھ منٛز نہٕ وۄنۍ یِم مؤنثٕچ کانٛہہ نِشٲنی آسہِ کینٛہہ، اَتھ چھِ مُذکر مؤنثَس بیٚیہِ تہِ تفصیٖلات، اِنشاء اللہ أسۍ وَنو سُہ برونٛٹھ کُن۔ ییٚتنَس آیو یہِ ضمنی پویِنٛٹ۔ وٕچھتو ییٚتنَس وۄنۍ۔ الدرس الخامس، فِفتھ لیسن چھُ المذکر مسکُلاین، المؤنث فیمیناین۔ فیمیناین۔ طالب، طالبة، طفل، طفلة، معلم، معلمة، مسلم، صدیق۔ وٕچھوا تُہۍ؟ آ۔ اور یِم وٲڈٕز چھِ مُذکر یورٕکۍ دٔچھنہِ طرفٕکۍ، کھوورٕکۍ چھِ مؤنث۔ اور طفلٌ گوٚو بچہ۔ ہُہ گوٚو پتہٕ اَمیُک اپوزِٹ۔ صدیقٌ فرینڈ۔ اور البتہ سارنٕے وٲڈن چھُنہٕ اَمی سۭتۍ بنان کِہیٖنۍ تہِ۔ یِتھَے کٔنۍ چھُ بیٛاکھ وٲڈ، مثال کے والدٌ والدةٌ، مول تہٕ موج۔ ولدٌ بنتٌ۔ کینٛژن وٲڈن چھُ ٹوٹل الگ وٲڈ آسان۔ یِتھ کٔنۍ ییٚتٮ۪ن چھُ۔ اچھا، ولدٌ گوٚو لڑکہٕ، بنتٌ گٔے لڑکی عام طور۔ یاد تھاوُن چھُ، اصلس منٛز چھُ بعض اوقات ولدٌ گژھان استعمال، اولاد گژھان استعمال دۄنوٕنی خٲطرٕ، male as well as female۔ یعنی مُراد چھُ ہُم تہِ تَتھ۔ آ۔ ولد یِمن، یعنی یِمن جنم آو دِنہٕ۔ تَتھ منٛز چھِ دۄنوَے۔ أخٌ أختٌ، اَتھ چھُ اپوزِٹ وٲڈ۔ أبٌ أمٌ۔ رجلٌ امرأةٌ۔ آ، خاتوٗن۔ رجلٌ مٔہنیوٗ، امرأةٌ خاتوٗن۔ أبٌ مول، أبٌ، اکھ گوٚو أبٌ، بیٛاکھ گوٚو أبٌ۔ أبٌ گوٚو گاس، گرٛاس۔ یہِ توٚر فِکرِ؟ ہاں؟ کیٛاہ چھُ؟ ونباتاً، حباً۔ ہاں، پتہٕ؟ پتہٕ؟ أباً۔ یہِ چھُ سورہ انباء منٛز چھُ یہِ وٲڈ۔ آ، غالباً تٔتھۍ منٛز۔ اچھا، اچھا، أبٌ چھُ یہِ۔ أبٌ نہٕ کینٛہہ۔ أبٌ، أبٌ گوٚو فادر، أمٌ گوٚو مدر۔ تو عمٌ، عمٌ گوٚو انکل۔ یہِ چھُ أمٌ۔ أمٌ گٔے مدر۔ اچھا۔ آ، یِتھ کٲٹھۍ مۄکلیو یہِ سبق تہٕ انشاءاللہ کرو نیکسٹ سبق برونٛٹھ کُن۔